بچہِ آسہِ، أمِس تہِ چھِ مردٕچ ترٛیش دِوان۔ أمِس مےٚ ترٛیشہِ گِلاس امام حسین ناو، أمِس تہِ چھِ مردٕچ ترٛیش دِوان۔ اے اما، یہِ چھُ معصوم پھیٖرِ پھیٖرِ وٕچھان۔ اے بہٕ چھُ ترٛےٚ امام حسین۔ مےٚ نہ ؤنۍزیو نہٕ ژٕ وَن وَزِ سلمان ملائکن ووٚنمُس۔ بس تُہۍ ؤنِو، دوٚپمَس، یہِ چھُ أچھ ہَن پھیٖرِ پھیٖرِ وٕچھان۔ وَلہٕ ہَن وٕچھان، آبَس کُن ہاوان نِشان۔ دَپان، بابو، مےٚ آو تۄہہِ میون تسلا۔ امام حسین کٔرِو یہِ وَدُن قبوٗل۔ بس اَکہِ لَٹہِ روٗزِو تُہۍ پَتھر بِہِتھ، اَکہِ لَٹہِ، اَکہِ لَٹہِ۔